وعلیکم السلام۔ ہیلو، السلام علیکم۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ سر، چھُ حظ فاروق احمد ڈار؟ آ جناب، آو۔ جِیو کِیَر پٮ۪ٹھ کال کران۔ آ، فرمٲیِو حظ۔ تُہُنٛد کال کرنُک وجہ چھُ کہِ تُہُنٛد یُس سِم چھُنا، یہِ چھُ آمُت اَسہِ اَپڈیشنَس منٛز، تۄہہِ چھُو رِچارٕج مۄکلیومُت۔ ہے، اہن حظ، اَتھ حظ گوٚو واریاہ ٹایم۔ وجہ کیٛاہ حظ تُہۍ چھِو نہٕ رِچارٕج کران؟ یہِ نمبر۔ کیٛاہ حظ؟ وجہ کیٛاہ حظ تُہۍ چھِو نہٕ رِچارٕج کران؟ رۄب سُنٛد قسم حظ، خطرناک غریٖبی۔ پوٚز حظ چھُ آز سارنٕے، اَسہِ کٔژ چھِ وَللہ، تۄہہِ چھُو حظ پَے بہٕ کَرٕہو نہٕ تۄہہِ فون کینٛہہ۔ اچھا۔ یُس یہِ سِم چھُنہٕ حظ، یہِ چھُ مےٚ آمُت اَپڈیشنَس، یہِ گژھِ آز شامَن 6 بَجَن تام بنٛد۔ مگر وۄنۍ کوٚر مےٚ تۄہہِ اَمہِ موٗجوٗب فون، مےٚ ووٚن اگر تُہُنٛد سِم بَچہِ، سُہ گوٚو زیادَے اَصٕل۔ ہے، سُہ حظ چھُ رُت، مگر اگر حظ ژٕ مہربٲنی کَرَکھ، ژےٚ چھِ حظ یہِ پَنُن نمبر کِنہٕ یہِ چھُ کمپٔنی ہُنٛد؟ یہِ حظ چھُ کمپٔنی ہُنٛد۔ آپ جس ویکتی سے بات کر رہے ہیں، انہوں نے آپ کی کال کو ہولڈ پر رکھا ہے۔ کرپیا۔ یہِ حظ چھُ کمپٔنی ہُنٛد سر۔ مےٚ حظ دوٚپ، تِمو حظ چھِ یہِ پَنُن نمبر، بہٕ حظ کَرٕ تۄہہِ بیک پَتہٕ حظ رِچارٕج واپَس۔ نہ حظ، اگر حظ خۄدایَس پٮ۪ٹھ اگر مےٚ آسہِ ہے نہ حظ، بہٕ حظ وَنہو مٕترٲیِو۔ مگر یہِ حظ چھُ تُہُنٛد سِم، 5G یَس منٛز حظ اَسہِ اَپڈیٹ کَرُن۔ مےٚ حظ دوٚپ، وَللہ، آز اگر حظ ژٕ پانہٕ ترٛاوَکھ نہ حظ، بہٕ کَرٕ ہا ژےٚ پَتہٕ بیک۔ سُہ حظ اوس نہٕ مسلہٕ، بہٕ کھٮ۪مہٕ ہا نہٕ کینٛہہ۔ وٕچھ حظ، مےٚ حظ چھِ پَے، بہٕ حظ چھَس اَکھ پانہٕ، مطلب، غریٖب کوٗر اَکھ کٲم کَران۔ اَوَے۔ بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ بہٕ کیٛاہ ترٛاوو تۄہہِ رِچارٕج؟ مےٚ چھُ پانہٕ دِوان یِمہٕ رٮ۪تَس منٛز دِوان 2000 تَنخواہ، بہٕ کیٛاہ کَرٕ؟ وَلہٕ چھُس بہٕ کُجہِ پٮ۪ٹھ، بہٕ گژھٕ کیٛاہ بۄن وۄنۍ۔ وَلہٕ حظ، بہٕ حظ وٕچھٕ وۄنۍ کیٛاہ کَرو۔ کِہیٖنۍ نہ حظ چھُنہٕ، کُجہِ پٮ۪ٹھ ییٚلہِ ؤسِو نہ حظ بۄن، 700 تام ترٛٲیزیو تُہۍ رِچارٕج۔ ہے، وَلہٕ حظ، وٕچھو، اگر بہٕ کُجہِ پٮ۪ٹھَے روٗدُس، پَتہٕ وٕچھو۔ نہ حظ، اللہ تعالیٰ وٲلنو حظ بۄن تَمہِ پٮ۪ٹھ۔ ہے، اگر حظ بۄن وَسو، مےٚ حظ لَگہِ بٕتھِ بۄن، لَگہِ نہ حظ۔ اَدٕ حظ، ٹھیٖک حظ۔ ییٚلہِ ترٛٲیِو نہ حظ رِچارٕج، مےٚ حظ کٔرۍزیو پَتہٕ مِسٕڈ کال، بہٕ کَرو اَپڈیٹ، ہا؟ ہے، بہٕ نہ حظ نیرٕ اَلہِ ہِنٛدِ پٮ۪ٹھ ٹاس، پَتہٕ اگر ؤسِتھ پیوٚوُس۔